Pakistan's largest radio network. This is Suno FM. ہماری آواز و انداز ہے سب سے جدا۔ سنو FM، versatile radio. Suno FM Kashmir network. حسین و جمیل وادیاں، برف پوش پہاڑی سلسلے اور آسمان سے باتیں کرتے چنار کے درخت۔ یہی تو ہے کشمیر جنت نظیر۔ اور ہم ہیں کشمیر کی آواز، سنو FM Kashmir network. Suno FM Kashmir network پر آپ سن رہے ہیں پروگرام یربل کشمیری، RJ Tahira Rashid کے ساتھ۔ السلام علیکم۔ سنو FM 89.4 Kashmir net work پٮ۪ٹھ تُہۍ چھِو ہٮ۪کان وٕچھِتھ بیٚیہِ بوزان پروگرام یربل۔ بیٚیہِ آسہِ بس تۄہہِ سۭتۍ میزبان طاہرہ رشید۔ تُہۍ چھِو سون یہِ پروگرام ہفتس منٛز دۄن دۄہن، بۄدوارِ تہٕ بیٚیہِ برٛٮ۪سوارِ دۄہس 1 بجے 3 بجے تُہۍ چھِو وٕچھِتھ ہٮ۪کان، بوزِتھ ہٮ۪کان، انجاے چھِو ہٮ۪کان کٔرِتھ۔ اُمید چھِ زِ تُہۍ ییٚتہِ ٲسِو ٹھیٖک ٹھاک ٲسِو، خۄشحال ٲسِو، پنٕنۍ یِم خوشی تِم ٲسِو انجاے کران۔ بیٚیہِ آزُک یُس موسم چھُ سُہ ٲسِو انجاے کران۔ بڑٕ اصٕل بارش چھِ لٔجمٕژ نٮ۪بر آز۔ بیٚیہِ آزُک تُہُنٛد یُس سون موضوٗع چھُ، یَتھ پٮ۪ٹھ أسۍ کَتھ کَرو، سُہ چھُ زِ 27 فروری یُس مارٕگ چھِ، تَمیُک بارَس منٛز کَرو أسۍ کَتھ زِ 27 فروری یہِ چھِ اَکھ تٲریٖخُک اَکھ تاریٖخ دان اَکھ دۄہ چھُ بَنیومُت نا، ییٚمہِ وقتہٕ سٲنۍ پاک فضائیہ ہٕنٛدۍ یِم شہیٖد چھِکھ، تِمو چھِکھ بھارتی فضائیہ بیٚیہِ یِم بھارتی حکوٗمت یا بھارتٕکۍ ییٖتیٛاہ یَتھ پٮ۪ٹھ اہلکار چھِ، تِمن یُس جنوٗن چھُ نا، سُہ چھُکھ خاکَس منٛز ژھُنمُت مِلِتھ۔ بیٚیہِ دُنیاہَس چھُکھ یہِ پیغام دیُتمُت زِ پاکِستان چھُ اَکھ اَمن پسنٛد مُلُک، بیٚیہِ أمۍ سٕنٛدِ دِفاع باپتھ یُس چھُ نا سۄ آرمی چھُ ہمہ وقتہٕ یَتھ پٮ۪ٹھ تیار۔ بیٚیہِ اُمید چھِ زِ تُہۍ ییٚتہِ ٲسِو، ٹھیٖک ٲسِو، بیٚیہِ بوزنٲیِو سا کیٛاہ کینٛہہ چھِو کران آز کل تُہۍ۔ سرن نِش گۄڈٕنٮ۪تھ کرو أسۍ تُہُنٛد کامٮ۪نٛٹ پنٛنِس پروگرامَس منٛز شٲمِل۔ تہٕ ساروٕے کھۄتہٕ گۄڈٕنیُک یُس کامٮ۪نٛٹ چھُ، سُہ چھُ عبدالوحید ڈار۔ عبدالوحید، یِم چھِ ویٖکٮ۪نٛڈ سٲنِس پروگرامَس منٛز شٲمِل۔ یِمو چھُکھ پنٕنۍ سون یہِ پروگرام جویِن کوٚرمُت، بیٚیہِ چھُکھ کامٮ۪نٛٹ کوٚرمُت۔ السلام علیکم۔ جی وعلیکم السلام عبدالوحید، کیٛاہ حال چھُ؟ ٹھیٖک چھُوا؟ وارے چھُوا؟ کَتہِ پٮ۪ٹھ چھُ سون پروگرام ویٖکٮ۪نٛڈ وٕچھان لٔگمٕتۍ؟ تُہۍ چھِوا سُے عبدالوحید، مطلب تُہۍ چھِو ویٖکٮ۪نٛڈ سون پروگرام پاکِستان ریال پٮ۪ٹھ سون پروگرام وٕچھان لٔگمٕتۍ؟ یَوٕ اوس تۄہہِ ووٚنمُت، لیکِن یَوٕ اوس مےٚ تۄہہِ تقدرس اکھ کوٚرمُت۔ تَمہِ بعد RJ صابر بالا گڑھی۔ اچھا، یِمو چھُ سٲنِس پروگرامَس منٛز کامٮ۪نٛٹ کوٚرمُت، welcome. جی، واریاہ شُکریہ زِ تُہۍ چھِو سٲنِس پروگرامَس وٕچھان، انجاے کران، سٲنِس پروگرامَس منٛز چھُ کامٮ۪نٛٹ کران، پنٕنۍ موجوٗدگی ہُنٛد احساس چھُ دِوان اَسہِ۔ یِتھَے پٲٹھۍ تۄہہِ چھِ سٲنِس پروگرامَس منٛز شٲمِل روزان، سون پروگرام چھِ وٕچھان، اَتھ چھِ انجاے کران، شِیر چھِ کران، سۭتۍ سۭتۍ لایِک کٔرۍزیو ضروٗر سٲنِس پروگرامَس منٛز۔ تَمہِ بعد عبدالولید۔ اچھا، عبدالولید، یِمو چھُ ویٖکٮ۪نٛڈ کامٮ۪نٛٹ کوٚرمُت پروگرامَس منٛز، کیا حال ہے سسٹر؟ میں ولید ڈار، میں اس وقت چکری روڈ، ریال سے۔ اچھا، جی بس بالکل ٹھیٖک ٹھاک۔ اچھا، بہٕ ٲسٕس پران عبدالوحید، لیکن وۄنۍ وٕچھ مےٚ رژھا غور سے تہٕ عبدالولید چھُو تُہۍ۔ ہاں سر، بس بالکل ٹھیٖک ٹھاک عبدالولید۔ تُہۍ بوزنٲیِو سا کیٛاہ حال چھُ، ٹھیٖک چھُوا؟ بیٚیہِ ویٖکٮ۪نٛڈ چھُ تُہۍ سون پروگرام چکری روڈ ریال پٮ۪ٹھ ویٖکٮ۪نٛڈ وٕچھان لٔگمٕتۍ تہٕ آز لٔجا تورٕ بارش کِنہٕ نہ، آز تہِ چھُ موسم خرابٕے۔ سِمبان محمد عرس لُغار۔ یِمو چھِ سٲنِس پروگرامَس منٛز کمنٹ کٔرمٕتۍ، وٕنکیٚن چھِ یِم سٲنِس پروگرامَس منٛز، یِمو چھُ اَسہِ جویِن کوٚرمُت، پنٕنۍ موجوٗدگی ہُنٛد احساس تہِ چھُکھ دیُتمُت، بیٚیہِ کمنٹ چھُ کوٚرمُت۔ السلام علیکم، ٹنڈول ہیار سے محمد عرس لغاری۔ جی وعلیکم السلام محمد عرس لغاری، تُہۍ ؤنِو سا، تُہۍ چھِوا ٹھیٖک؟ کَتہِ پٮ۪ٹھ، ٹنڈول ہیار، اَتہِ پٮ۪ٹھ چھِ یِم وٕنکیٚن سون پروگرام وٕنکیٚن وٕچھان لٔگمٕتۍ۔ یِمن، بیٚیہِ انجاے کٔرِو یِتھَے پٲٹھۍ سٲنِس پروگرامَس سۭتۍ سۭتۍ، لایک بیٚیہِ شیئر کٔرۍزیو ضروٗر سٲنِس پروگرامَس۔ بیٚیہِ آز چھِ 27 فروری، 27 فروری یہِ چھِ اَکھ تاریٖخ، یُس چھُنہ سُنہری حروٗفَن منٛز لیکھنہٕ چھُ آمُت۔ بیٚیہِ تۄہہِ چھِ پَتہ زِ 27 فروری یُس دۄہ چھُ، یہِ چھُ آز پاکِستانَس باپَتھ یُس چھُنہ اَکھ خاص دۄہ چھُ۔ بیٚیہِ یہِ یُس دۄہ چھُنہ، مطلب، 27 فروری 2019 یُس دۄہ اوس، تَمہِ وقتہٕ پاکِستانَن اوس بھارتَس یہِ یقیٖن دِلومُت زِ، بیٚیہِ بھارتہٕ سُنٛد یُس جنوٗن اوس نا، یَتھ پٮ۪ٹھ تِم پروپیگنڈا ٲسۍ کران آسان پاکِستانسٕے خلاف، بیٚیہِ پاکِستانَس یَتھ پٮ۪ٹھ نیٖچہِ ہاوُن باپَتھ کٲنٛسہِ تہِ حد پٮ۪ٹھ حد چھِ تِم ہٮ۪کان یَتھ پٮ۪ٹھ پار کٔرِتھ۔ تہٕ تَمیُک جواب چھُ پاکِستانَن تہِ اوسُن تِمَن ہوومُت زِ تِہُنٛد ییٖتۍ تہِ جنوٗن آسہِ نا، سُہ چھُ خاکَس منٛز مِلان۔ بیٚیہِ پاکِستانُک یُس پاک فضائیہ چھِ نا، تِمو اوسُکھ یہِ کارنامہٕ سر انجام دیُتمُت، بیٚیہِ ہووُکھ تہِ تِمَن۔ تَمہِ بعد ساجد ڈار جی، یِمو چھُکھ سٲنِس پروگرامَس منٛز کمنٹ کوٚرمُت۔ السلام علیکم۔ وعلیکم السلام ساجد ڈار، کیٛاہ حال چھُ؟ ٹھیٖک چھُوا؟ کَتہِ پٮ۪ٹھ چھُ سون پروگرام وٕنکیٚن تُہۍ وٕچھان لٔگمٕتۍ؟ بیٚیہِ بوزنٲیِو سا تُہُنٛد اَنٛد موسم کیُتھ چھُ؟ بارش وارش تہِ چھَنہٕ لٔجمٕژ کِہیٖنۍ تہِ؟ کَتہِ چھِو تُہۍ، آزاد کشمیٖرَس منٛز یا پاکِستان پٮ۪ٹھ چھُوا سون پروگرام وٕچھان؟ پَنٕنۍ یُس سِٹی چھَنہ، تَمیُک ناو تہِ ٲسِو ضروٗر لیکھان، تاکہِ أسۍ وٕچھو زِ سٲنۍ یِم ویٖوٲرٕس چھِ، تِم کَتہِ کَتہِ پٮ۪ٹھ چھِ سون پروگرام وٕچھان لٔگمٕتۍ۔ اَمہِ بعد ساجد ڈار جی، یِمو چھُکھ بیٚیہِ سٲنِس پروگرامَس منٛز کمنٹ کوٚرمُت، کیسے ہو جی؟ جی بالکل ٹھیٖک ٹھاک، بس بالکل ٹھیٖک ٹھاک۔ تُہۍ بوزنٲیِو، تُہُنٛد کیٛاہ حال چھُ؟ یِتھَے پٲٹھۍ سٲنِس پروگرامَس منٛز کمنٹ روٗزِو کران، سۭتۍ سۭتۍ سون پروگرام چھِ تۄہہِ شیئر تہِ کران، لایک تہِ چھِ کران، بیٚیہِ سۭتۍ سۭتۍ یُس چھُنہ، وٕچھان تہِ چھِ، بیٚیہِ انجاے تہِ چھِو کران سون پروگرام۔ اچھا، شعیب چودھری، شعیب چودھری، یِمو چھُ وٕنکیٚن سٲنِس پروگرامَس منٛز، سٲنِس پروگرامَس چھِ وٕنکیٚن وٕچھان لٔگمٕتۍ، یِمو چھُکھ سون پروگرام جویِن کوٚرمُت، بیٚیہِ چھُکھ کمنٹ کوٚرمُت، پَنٕنۍ موجوٗدگی ہُنٛد احساس دِیِو یِتھَے پٲٹھۍ تُہۍ اَسہِ دِوان۔ بیٚیہِ یِمو چھُ کمنٹ کوٚرمُت شعیب رضا، دربار عالیہ کمار مری شریف سے کافی دوست دیکھ رہے ہیں۔ اچھا، یِم چھِ وٕنکیٚن مری پٮ۪ٹھ زِ سون پروگرام وٕچھان لٔگمٕتۍ۔ بیٚیہِ یِمن سۭتۍ سۭتۍ یِمن دوست یِم چھِ، تِم تہِ چھِ وٕنکیٚن سون پروگرام انجاے کران لٔگمٕتۍ، وٕچھان چھِ لٔگمٕتۍ۔ جی، واریاہ شُکریہ زِ تُہۍ چھِو سٲنِس پروگرامَس منٛز کمنٹ کران، پنٕنۍ موجوٗدگی ہُنٛد احساس چھِو دِوان، پَنٕنۍ یُس راے چھِ تَمیُک اظہار چھِو کران۔ سۭتۍ سۭتۍ ؤنِو زِ 27 فروری ہٕنٛدِ دۄہ حوالہٕ پٮ۪ٹھ تُہۍ کیٛاہ ؤنِو؟ یہِ کیٛاہ چھِ بھارتَس باپتھ عبرت یُس نِشان بنیومُت؟ بیٚیہِ تُہۍ کیٛاہ ؤنِو، ییٚمہِ ساتہٕ یہِ یَتھ پٮ۪ٹھ مارک اوس نہٕ گوٚمُت تہٕ 19 فروری ہُنٛد یُس دۄہ چھُ، تہٕ اَمہِ وقتہٕ تۄہہِ کیٛاہ اوسوٕ سوٗنٛچمُت، بیٚیہِ تُہٕنٛز فیٖلِنٛگٕس کیٛاہ آسہٕ؟ تَمہِ بعد وحیٖد گُجر، یِم چھِ وٕنکیٚن سٲنِس پروگرامَس منٛز شٲمِل۔ یِمو چھُکھ پروگرامَس منٛز کمنٹ کوٚرمُت زِ السلام علیکم۔ وعلیکم السلام۔ وحیٖد گُجر، کیٛاہ حال چھِ؟ ٹھیٖک چھُوا؟ کَتہِ پٮ۪ٹھ چھُو سون پروگرام وٕنکیٚن تُہۍ وٕچھان لٔگمٕتۍ؟ پَنٕنۍ سِٹی ہُنٛد ناو ٲسِو ضروٗر لیکھان، تاکہِ پَتہ تہِ لَگہِ نا زِ تُہۍ کَتہِ پٮ۪ٹھ چھُو سون پروگرام وٕنکیٚن وٕچھان لٔگمٕتۍ۔ تَمہِ بعد ساجد ڈار جی، یِمو چھُکھ پروگرامَس منٛز کمنٹ کوٚرمُت، کیسا ہے موسم جی؟ جی بالکل، موسم چھِ واریاہ خراب آز آزاد کشمیٖرَس منٛز۔ بارش چھِ، صُبحن پَتہٕ کُن اوس نہٕ بارش کینٛہہ تہِ، موسم اوس خرابٕے، لیکن 12 بجہِ بعد یُس چھُنہ بارش چھِ سٹارٹ گٔمٕژ، بیٚیہِ جٲلِم قٕسمٕچ بارش چھِ لٔجمٕژ وٕنکیٚن۔ بیٚیہِ آزاد اگر أسۍ پنٕنۍ گامَن ہٕنٛز کَتھ کَرو تہٕ تورٕ تہِ آسہِ شیٖنٕے لوٚگمُت۔ تَمہِ بعد اشتیاق، اشتیاق یِم ویٖکن، یِمو چھُکھ سون پروگرام جویِن کوٚرمُت، یِمو چھُکھ سٲنِس پروگرامَس منٛز کمنٹ کوٚرمُت زِ السلام علیکم، خٲر چھُوا وارے؟ جی وعلیکم السلام اشتیاق، اشتیاق۔ بس بالکل ٹھیٖک ٹھاک، تُہۍ ؤنِو کیٛاہ حال چھُ؟ ٹھیٖک چھُوا؟ خٲر چھُوا؟ وارے چھُوا؟ بیٚیہِ تُہۍ چھِو سون پروگرام ویٖکن بہاول نگر پٮ۪ٹھ وٕچھان لٔگمٕتۍ۔ بیٚیہِ بوزنٲیِو سا بہاول نگرُک موسم کیُتھ چھُ آز؟ تَمہِ بعد عبدالولید، یِمو چھُکھ سٲنِس پروگرامَس منٛز بیٚیہِ کمنٹ کوٚرمُت، آج بارش ہے سسٹر، تھوڑی تھوڑی بارش لگی ہے۔ اچھا، یَوٕ اوسوٕ تۄہہِ مےٚ یِتھ کٔنۍ کمنٹ کوٚرمُت زِ بارش چھَنہٕ لٔجمٕژ کینٛہہ، موسم چھُ خراب۔ کِنہٕ یہِ تہِ اوسوٕ تۄہہِ لیوٗکھمُت زِ موسم تہِ چھُ بالکل ٹھیٖک ٹھاک، تہٕ مےٚ اوس تۄہہِ ووٚنمُت زِ بارش لَگہِ، حالانکہِ چھِ واریاہ دۄہ بارش آمٕتۍ، تہٕ وِش یُس ہے بارش لٔج، کم کم بارش کیٛاہ، زیادٕ بارش تہِ لَگہِ، کیٛازِکہِ بارشہِ ہُنٛد موسم چھُ، فروری منٛز چھِ بارش لَگے روزان۔ بیٚیہِ وۄمید چھِ زِ فروری، یہِ کیٛاہ چھِ وَنان، رمضانَس منٛز تہِ، روزَن منٛز تہِ کیٛاہ پَتہ بارش لَگہِ۔ بیٚیہِ ییٚمہِ ہیٚلِک یِم روزٕ چھِ نا بَڑٕ اَصٕل گُزرَن سانہِ، کیٛازِکہِ تۭر آسہِ، تۭرِ منٛز روزَن ہُنٛد یوٗت پَتہ تہِ لَگن کِہیٖنۍ تہِ۔ بیٚیہِ اگر أسۍ وٕچھو تہٕ جوٗن جُلاے ہٕنٛدۍ یِم روزٕ چھِ نا، تِم چھِ واریاہ تنٛگ کَران، اِنسان چھُ واریاہ تنٛگ گژھان تِمَن منٛز۔ لیکِن یہِ چھِ زِ آز ییٚمہِ ہیٚلِک یِم روزٕ چھِ نا، تِم گُزرَن بَڑٕ اَصٕل۔ بیٚیہِ یِتھَے پٲٹھۍ تُہۍ بوزنٲیِو سا رمضانٕچ کیٛاہ تیٲری چھِ تُہنٛد کُن۔ بیٚیہِ یہِ تہِ ؤنِو نا زِ گۄڈٕنیُک روزٕ کر چھُ؟ کانٛہہ چھُ وَنان زِ أسۍ ٲسۍ اَتھ اُمید پٮ۪ٹھ بیٖٹھمٕتۍ نا زِ 28 فروری، 28 فروری آسہِ گۄڈٕنیُک روزٕ۔ پَتہٕ ٲسۍ یی سونٛچان زِ صُبحَس آسہِ سانہِ اَندٕ یُس گۄڈٕنیُک روزٕ آسہِ، لیکِن کینٛہہ لوٗکھ چھِ وَنان زِ صُبحَس چھُ، کینٛہہ چھِ وَنان 2 تٲریٖخ چھُ، کینٛہہ چھِ وَنان زِ 1 تٲریٖخ چھُ، لیکِن صحیح کنفرم چھُنہٕ کینٛہہ تہِ۔ تہٕ تۄہہِ منٛز اگر کٲنٛسہِ پَتہ چھِ تہٕ تُہۍ چھِو ہٮ۪کان ؤنِتھ زِ گۄڈٕنیُک روزٕ کر چھُ پاکِستانَس منٛز۔ تَمہِ بعد ببلو، یِمو چھُکھ سٲنِس پروگرامَس منٛز کمنٹ کوٚرمُت، السلام علیکم، کیسے ہو؟ بالکل ٹھیٖک ٹھاک۔ وعلیکم السلام ببلو، بس بالکل ٹھیٖک ٹھاک۔ تُہۍ بوزنٲیِو تہٕ تُہُنٛد کیٛاہ حال چھُ؟ ٹھیٖک چھُ، خٲر وارے؟ بیٚیہِ کَتہِ پٮ۪ٹھ چھُ سون پروگرام ویٖکن وٕچھان لٔگمٕتۍ؟ اچھا، یِم چھِ سون پروگرام، آج پانو عقیل میں بارش ہے۔ سون پروگرام چھُ پنو عقیل سِنٛدھ پٮ۪ٹھ ویٖکن وٕچھان لٔگمٕتۍ۔ بیٚیہِ یَوٕ اوسُکھ یِمو تہِ کمنٹ کوٚرمُت زِ موسم چھُ خراب، بارش چھَنہٕ لٔجمٕژ کِہیٖنۍ تہِ۔ آز لٔج، مطلب، یہِ چھِ زِ آز لٔج پوٗرٕ پاکِستانَس منٛز کٔرٕن آز بارش۔ اَصٕل کَتھ چھِ۔ تَمہِ بعد محمد عرس لغاری، یِمو چھُکھ سٲنِس پروگرامَس منٛز کمنٹ کوٚرمُت، بہتریٖن پروگرام۔ کامورو شریف، ٹنڈول الہیار، سندھ سے محمد عرس لغاری۔ جی، سٮ۪ٹھاہ شُکریہ زِ تُہۍ چھِو سٲنِس پروگرامَس منٛز ویٖکنَس شٲمِل، سٲنِس پروگرامَس چھِو پسنٛد کران، بیٚیہِ سِنٛدھ پٮ۪ٹھ چھِ یِم سون ویٖکن پروگرام وٕچھان لٔگمٕتۍ۔ مطلب، سون پروگرام چھُ پوٗرِس پاکِستانَس منٛز، پوٗرِس دُنیاہَس منٛز ویٖکن وٕچھنہٕ یِوان، بوزنہٕ یِوان۔ واریاہ اَصٕل کَتھ چھِ زِ سانہِ زبانہِ یُس چھُنہ فروغ چھُ لَگان یَتھ پٮ۪ٹھ، سٲنۍ یُس زبان چھِ پوٗرِس دُنیاہَس منٛز چھِ ویٖکن یِتھ کٔنۍ بوزنہٕ یِوان چھِ، وٕچھنہٕ چھُ یِوان۔ تَمہِ بعد اشتیاق، یِمو چھُکھ سٲنِس پروگرامَس منٛز کمنٹ کوٚرمُت، طاہر رشیٖد، طاہرہ، TAHIRA۔ Tahira چھُ میون ناو، بیٚیہِ طاہر رشیٖد چھُکھ یِمو لیوٗکھمُت، کیسے ہو؟ آج میں حاضر ہو گیا ہوں پروگرام میں۔ جی، واریاہ، بس بالکل ٹھیٖک ٹھاک۔ اشتیاق، تُہۍ بوزنٲیِو، تُہۍ چھِوا ٹھیٖک؟ بیٚیہِ تُہۍ چھِو ویٖکنَس سون پروگرام بہاول نگر پٮ۪ٹھ وٕچھان نا؟ بیٚیہِ بس، یَوٕ تہِ اوس مےٚ نوٹ کوٚرمُت زِ تۄہہِ کوٚروٕ نہٕ سٲنِس پروگرامَس منٛز کمنٹ کینٛہہ تہِ، یا سُہ، یہِ اوس اَمہِ وجہ سۭتۍ کہِ زِ گۄڈٕنٮ۪تھ اوسُس بہٕ پَنُن پروگرام 10 بجہِ کران، سُہ اوس کانٛہہ وجہ سۭتۍ بہٕ 10 بجہِ پروگرام کران، لیکِن یُس میون ریگوٗلر ٹایم چھُنہ، سُہ چھُ 1 بجہِ تہٕ 3 بجہِ تام، تہٕ اَمے وجہ سۭتۍ یُس چھُنہ گوٚمُت اَسہِ، لیکِن واریاہ شُکریہ شُکریہ زِ تُہۍ چھِو سٲنِس پروگرامَس منٛز وٕنکیٚن شٲمِل، سٲنِس پروگرام چھِ وٕچھان، اٮ۪نجاے چھِ کران، بیٚیہِ سۭتۍ سۭتۍ تہِ پَنٕنۍ یُس راے چھِ تَمیُک اظہار چھُ کران۔ یِتھَے پٲٹھۍ تۄہہِ چھِ سٲنِس پروگرامَس منٛز شٲمِل روزان، بیٚیہِ سون پروگرام چھِ تۄہہِ لایک کران، شِیر کران، سۭتۍ سۭتۍ تہِ وَنٕنۍ زِ 27 فروری یُس دۄہ چھُ، اَمہِ حوالہٕ پٮ۪ٹھ تُہۍ کیٛاہ ؤنِو، تُہۍ کیٛاہ پیغام دِیِو بھارتَس؟ تَمہِ بعد محمد عوس لغاری، یِمو چھُ پروگرامس منٛز کمنٹ کوٚرمُت زِ میڈم جی، آپ کا آواز بہت پیارا ہے۔ کامورو شریف، ٹنڈو الہ یار، سندھ سے محمد عرس لغاری۔ اچھا، واریاہ شُکریہ زِ تۄہہِ لوٚگ میون مَش اَصٕل، لیکن چلو، تۄہہِ تہِ لَگہِ اَصٕل، کیٛاہ چھِ ہٮ۪کان ؤنِتھ، لیکن مےٚ چھُنہٕ پَنُن مَش بِلکُل یہِ اَصٕل لَگان کِہیٖنۍ تہِ۔ اَمہِ بعد ساجد ڈار جی، یِمو چھُ سٲنِس پروگرامس منٛز کمنٹ کوٚرمُت زِ بارش ہے اس وقت، میں ددنیال سے آپ کا پروگرام دیکھ رہا ہوں۔ اچھا، تہٕ وٕنکیٚن دُدنیال چھِ بارش لٔجمٕژ، تہٕ تُہۍ ؤنِو ساجد ڈار زِ شیٖن چھُنہٕ لوٚگمُت کِہیٖنۍ، ورنہ نارملی ییٚمہِ وقتہٕ یورٕ بارش وغیرہ چھِ کران، تہٕ سٲنۍ یِم گام چھِ تھوڑا شیٖن چھِ لگان، ییٚمہِ لوٚگ نہٕ شیٖن وغیرہ کِہیٖنۍ تہِ۔ کیٛاہ سیٖن چھُ؟ تَمہِ بعد چودھری الطاف، یِم چھِ وٕنکیٚن سٲنِس پروگرامَس منٛز شٲمِل۔ یِمو چھُ وٕنکیٚن سٲنِس پروگرامَس منٛز کمنٹ کوٚرمُت زِ وفا ریڈیو لسنر کلب کڈوڑا، بھمبر، آزاد کشمیر سے چودھری الطاف حسین عاجز کا خلوص بھرا السلام علیکم محترمہ۔ ست بسم اللہ۔ جی آیاں نوں۔ جی آیاں نوں، ویلکم، خوش آمدید۔ پروگرام بہت زبردست، عمدہ اور شاندار ہے۔ آپ آج کی بات، نیکی کا بیج بو، بھلائی کی فصل کاٹو۔ جی وعلیکم السلام، واریاہ شُکریہ زِ تُہۍ چھِو سٲنِس پروگرامَس پسنٛد کران، سٲنِس پروگرامَس منٛز کمنٹ چھِو کران، بیٚیہِ پَنٕنۍ یُس راے چھِ تَمیُک اظہار چھِو کران۔ تہٕ یِمو چھُکھ آزٕچ یُس کَتھ چھِکھ، مطلب آزٕچ کَتھ چھِکھ یِمو کٔرمٕژ زِ نیکی کا بیج بو، بھلائی کی فصل کاٹو۔ جی واریاہ یِتھے پٲٹھۍ یی کَتھ چھِ، ییٚمہِ ساتہٕ کٲنٛسہِ بھلائی چھُ کران تہٕ رِٹٲرن منٛز تۄہہِ تہِ چھِ بھلائی لگان، بے شک کٲنٛسہِ تہِ شکلَس منٛز چھُ سُہ آسان، بِلکُل۔ تَمہِ بعد وحید گُجر، یِمو چھُ کمنٹ کوٚرمُت زِ بالاکوٹ سے۔ اچھا، یِم چھِ وٕنکیٚن سون پروگرام بالاکوٹ پٮ۪ٹھ وٕچھان لٔگمٕتۍ، تہٕ واریاہ شُکریہ زِ تُہۍ چھِو سون پروگرام بالاکوٹ پٮ۪ٹھ وٕنکیٚن وٕچھان لٔگمٕتۍ۔ بالاکوٹ مطلب آزاد کشمیٖرَس منٛز یہِ چھُنہ یِوان کِنہٕ نہ؟ بالاکوٹ یُس چھُ، یہِ چھُ بالاکوٹ چھُ آزاد کشمیٖرَس منٛز یِوان۔ بیٚیہِ بالاکوٹٕکۍ حوالہٕ پٮ۪ٹھ تَتہِ یہِ زِ 26 فروری 2019 منٛز یُس چھُنہ بھارتُک یُس دعوٕ اوس، تٔمۍ اوسُکھ یہِ دعوٕ کوٚرمُت زِ اَسہِ چھُ یُس پاکِستانُک یُس دہشت گرد ٹولہٕ چھِ، تِمن پٮ۪ٹھ، تِمنٕے ٹولہٕ چھِ نِشان بنوومُت۔ بیٚیہِ بالاکوٹَس منٛز یُس چھُنہ، تِمو دعوٕ اوس زِ اَسہِ چھُ حملہٕ کوٚرمُت، بیٚیہِ واریاہ یِم دہشت گرد چھِ تِم چھِ شہیٖد آمٕتۍ کرنہٕ، لیکن یہِ دعوٕ اوس تِمن ہُنٛد غلط۔ بیٚیہِ اَمیُک چھُنہٕ کانٛہہ ثبوٗت تہِ تِمن نِش۔ بیٚیہِ اگر أسۍ وٕچھو تہٕ تِم ٲسۍ آمٕتۍ، مطلب، پاکِستان سٕے حدوٗدَس منٛز ٲسۍ آمٕتۍ بھارتی طیارٕ، لیکن پاک فضائیہ ہٕنٛز یُس بروقت کاروٲیی چھےٚ نا، تہٕ تَمہِ سۭتۍ یُس چھُ تِم ٲسۍ واپس گٔمٕتۍ، بیٚیہِ کانٛہہ یِتھ پٲٹھۍ کانٛہہ یُتھ کانٛہہ نۄقصان اوس نہٕ گوٚمُت کِہیٖنۍ تہِ۔ بیٚیہِ یِتھ پٲٹھۍ ییٚمہِ ساتہٕ 27 فروری اوسُکھ تِمن بیٚیہِ یِتھ کٔنۍ پاکِستان سٕنٛز حدوٗد منٛز یِتھ کٔنۍ یِنٕچ کوٗشِش کٔرمٕژ، بیٚیہِ خلاف ورزی کٔرِتھ تِم ٲسۍ پاکِستان سٕنٛز یُس حدوٗد، تَتھ منٛز ٲسۍ آمٕتۍ، ییٚمِکۍ وجہ سۭتۍ یُس پاکِستان کٔرٕن جوابی کاروٲیی، یَتھ منٛز زٕ طیارٕ گٔے، مطلب، پھُٹۍ بیٚیہِ تباہ گٔے۔ اَتھ منٛز اگر أسۍ وٕچھو، اَکھ طیارٕ یُس چھُنہ، سُہ اوس مقبوضہ کشمیٖرُک علاقَس منٛز یَتھ پٮ۪ٹھ پھُٹِتھ تباہ گوٚمُت۔ بیٚیہِ اَکھ یُس جہاز اوس، سُہ اوس پاکستان چہِ حدوٗد منٛز بِمبرِک یَتھ علاقَس منٛز پھُٹِتھ تباہ گوٚمُت۔ بیٚیہِ لوٗکو کوٚرُکھ یہِ زِ، بیٚیہِ تَمیُک یُس پایلٹ اوس نہ، ابھینندن اوس گرفتار تہِ گوٚمُت۔ ییٚمہِ ساتہٕ طیارٕ یَتھ پٮ۪ٹھ تباہ گوٚو نہ، تہٕ تَمہِ وقتہٕ ییٚمہِ ساتہٕ جہاز یِتھ کٔنۍ ٲس، یا لڑاکا یُس طیارٕ چھُ، ییٚمہِ وقتہٕ سُہ تباہ گوٚو تہٕ لوٗکھ یِم چھِ، تِم گٔے واریاہ جمع۔ بیٚیہِ ابھینندن یُس پایلٹ اوس تَمہِ لڑاکا طیارُک، تہٕ سُہ تہِ مطلب زخمی حالتس منٛز اوس۔ تہٕ لوٗکو ییٚمہِ وقتہٕ تِمن وٕچھکھ، تہٕ ییٚمہِ وقتہٕ تِمن وٕچھکھ زِ تِہُنٛد یُس بیج چھُ، سُہ چھُ بھارتُک نہ، تہٕ تِمو یُس تشددُک نِشان لوٚگ بناوُن ابھینندن تٔمِس، تہٕ تِم، لیکن یُس پاک فوج تہٕ تِم آیہِ وقتس پٮ۪ٹھ، بیٚیہِ ابھینندس یُس چھُ، سُہ بچوکھ تشدد نِش، بیٚیہِ سُہ ژھُنُکھ تحویٖل منٛز نِتھ، بیٚیہِ گرفتار ژھُنُکھ کٔرِتھ۔ یا بیٚیہِ اگر تَمہِ بعد یِم چھِنہ ویٖڈیوز تہِ ٲسۍ ابھینندن تِمن ہُنٛد یِتھ کٔنۍ ٲسۍ وٕچھنَس منٛز آمٕتۍ زِ تِمن اَتھَس منٛز اوس چایہِ ہُنٛد اَکھ کَپ، بیٚیہِ تِم ٲسۍ پاک فوج یُس چھُنہ تِمن ہُنٛد شُکریہ اوس ادا کران زِ ہجوٗمَس نِش بچوکھ تِمو، پاک فوجَن، تٔمِس، بیٚیہِ یہِ زِ تِمن ہٕنٛز واریاہ تعریٖف کٔرٕکھ زِ یِمو کوٚرُکھ اَصٕل پٲٹھۍ مےٚ سۭتۍ سلوٗک، بیٚیہِ یُس چھُنہ چاے ٲس تِمن اَتھَس منٛز، بیٚیہِ تِمنو تہٕ یہِ اوس یہِ وَنان زِ بہٕ گژھٕ بھارت، بیٚیہِ بہٕ بدلن پَنُن بیان کِہیٖنۍ تہِ زِ پاکستان یُس چھُنہ مہمان نواز چھُ، بیٚیہِ یُس یہِ اَمنُک درس چھُ دِوان۔ اچھا، ساجد ڈار جی، یِمو چھُ سٲنِس پروگرامَس منٛز وٕنکٮ۪ن کامٮ۪نٛٹ کوٚرمُت زِ چھری میں برف ہے۔ اچھا، تہٕ کیٛاہ مطلب، دُنیاہَس منٛز چھَنہٕ شیٖن کینٛہہ، تہٕ چھَرِ بیٚیہِ یُس دُنیا سُہ ما اَکے گام چھُ، بے شک، یُس چھُ 10، 15 یا 20 مِنٹَن منٛز، مِنٹَن ہُنٛد فرق چھُ آسان، لیکن چھُ تہِ اَکے گام، چھَرِ منٛز چھُ شیٖن، دُنیاہَس منٛز کیٛازِ چھُنہٕ کینٛہہ تہِ؟ اَمہِ بعد اشتیاق احمد چھُ سٲنِس پروگرامَس منٛز کامٮ۪نٛٹ کوٚرمُت زِ، جی، بہاول نگر میں آج موسم خراب ہے، لیکن بارش نہیں۔ اچھا، بہاول نگرس منٛز وٕنکٮ۪ن موسم چھُ خراب، بارش چھَنہٕ لٔجمٕژ کینٛہہ تہٕ کینٛہہ چھَنہٕ، لَگہِ بہاول نگرس منٛز تہِ لَگہِ بارش۔ تُہۍ تھٲیِو یہِ، کیٛاہ چھِ وَنان، وُمید تھٲیِو تہٕ، کیٛاہ مطلب، اور چھا آز تہِ گرمی، گرمی چھا کِنہٕ رٕژھ اکھ تۭر چھِ ؤژھمٕژ؟ تَمہِ بعد قمر خان، یِمو چھُ وٕنکٮ۪ن سٲنِس پروگرامَس منٛز کامٮ۪نٛٹ کوٚرمُت، یِم چھِ وٕنکٮ۪ن سون پروگرام وٕچھان لٔگمٕتۍ، بوزان لٔگمٕتۍ، بیٚیہِ پَنٕنۍ موجوٗدگی ہُنٛد احساس چھُکھ دیُتمُت۔ کامٮ۪نٛٹ چھُ کوٚرمُت زِ قمر خان پشاور سے، تُہُنٛد پروگرام چھُ بہت اَصٕل، ماشاء اللہ۔ اچھا، قمر خان، یِم چھِ سون پروگرام وٕنکٮ۪ن وٕچھان، پشاور پٮ۪ٹھ وٕچھان لٔگمٕتۍ، بیٚیہِ یہِ چھُ زِ تُہُنٛد پروگرام چھُ بہت اَصٕل۔ واریاہ شُکریہ قمر خان زِ تُہۍ چھِو سٲنِس پروگرامَس منٛز کامٮ۪نٛٹ کران، پَنٕنۍ موجوٗدگی ہُنٛد احساس چھِ دِوان، سٲنِس پروگرامَس چھِ پسنٛد کران۔ تہٕ بوزنٲیِو سا پشاورُک یُس موسم چھُ، سُہ کیُتھ چھُ، بیٚیہِ آزُک دۄہ کہِ حوالہٕ پٮ۪ٹھ تُہُنٛد کیٛاہ پیغام چھُ بھارتَس باپتھ؟ تَمہِ بعد ببلو، یِمو چھُ سٲنِس پروگرامَس منٛز کامٮ۪نٛٹ کوٚرمُت، ویری نایِس پروگرام۔ واریاہ شُکریہ زِ تُہۍ چھِو سٲنِس پروگرامَس پسنٛد کران، ببلو۔ اَمہِ بعد اشتیاق احمد چھُ سٲنِس پروگرامَس منٛز کامٮ۪نٛٹ کوٚرمُت، طاہرہ رشید، کل آپ کے پروگرام میں حاضر نہیں ہو سکا تو آج انشاءاللہ حاضر ہو گیا ہوں۔ واریاہ شُکریہ اشتیاق زِ تُہۍ چھِو سون پروگرام، ہر پروگرام چھِو تُہۍ سون وٕچھان، بیٚیہِ اَتھ منٛز کامٮ۪نٛٹ چھِو کران، پننہِ رایہِ ہُنٛد اظہار چھِو کران۔ تہٕ واریاہ شُکریہ زِ تُہۍ چھِو سون پروگرام وٕچھان لٔگمٕتۍ وٕنکٮ۪ن۔ تَمہِ بعد ساجد ڈار جی، طاہرہ آپی۔ جی، جی، ساجد ڈار، کیٛاہ چھِو وَنان؟ طاہرہ آپی کیٛاہ؟ تَمہِ بعد اشتیاق احمد چھُکھ پَنُن کامٮ۪نٛٹ کوٚرمُت سٲنِس پروگرامَس منٛز، کل ڈیوٹی پہ بزی تھا۔ ہاں، یہِ تہِ چھِ فوجی لوٗکھ، تِم چھِ بزی آسان زیادٕ تر، لیکن زیادٕ بزی چھِنہٕ آسان کینٛہہ۔ تہٕ ییٚمہِ وقتہٕ یِتھ پٲٹھۍ حالات خراب چھِ آسان، بیٚیہِ تُہۍ کیٛاہ بہاول نگرَس منٛز چھِ، سِٹی ایریاہَس منٛز چھِ، تہٕ تَتہِ آسن زیادٕ کٲم کِہیٖنۍ تہِ۔ لیکن یِم سٲنۍ جوان یِتھ پٲٹھۍ بارڈرَن پٮ۪ٹھ چھِنہ، تِمَن چھِ قضیہ آسان، مطلب، تِمَن کانٛہہ یِتھ پٲٹھۍ سہوٗلیت چھَنہٕ آسان کِہیٖنۍ۔ بیٚیہِ تِم چھِ ہر وقت لاین آف کنٹرولَس پٮ۪ٹھ، یُس چھِ دُشمَنَس پٮ۪ٹھ نظر چھِ تھاوان، تہٕ یہِ چھِ اَکھ واریاہ یِتھ پٲٹھۍ مُشکِل کٲم۔ بیٚیہِ أسۍ چھِ پنٕنۍ پاک فوج یِم جوان چھِ، تِمَن چھِ خراج عقیٖدت پیش کران زِ تِم چھِ پنٕنۍ پانَس یُس قضیَس منٛز راوان، بیٚیہِ تَمہِ وجہ سۭتۍ یُس چھِ عوام چھِ سکوٗن کران، اَمن چھِ پوٗرِس مُلکَس منٛز آسان اَمہِ وجہ سۭتۍ۔ تَمہِ بعد اشتیاق احمد چھُ پروگرامَس منٛز کامٮ۪نٛٹ کوٚرمُت زِ وادی نیلم آزاد کشمیر دیواریہ بالا بازار، آگ لگنے کی وجہ سے آٹھ دکانیں، دو گیسٹ ہاؤس، دو موٹر سائیکل مکمل جل گئے۔ جی، جی، یہِ چھِ خبر ٲس بوٗزمُت، فیس بُکَس پٮ۪ٹھ ٲس یہِ آمٕژ، کیٛازِ کہِ یہِ یُس چھُنہ زٕ گیسٹ ہاؤس، یِم آسہٕ زہرا زٕ نٔے گیسٹ ہاؤس یَتھ پٮ۪ٹھ ٲسۍ بنیامٕتۍ۔ بیٚیہِ ٲٹھ دُکان کِنہٕ نہ، یہِ چھُنہٕ سۄے کِنہٕ کینٛہہ تہِ۔ یہِ کَتھ جایہِ، دیواریہ کَتھ جایہِ، مطلب پٔتِم دورین چھا کِنہٕ برٛونٛہِم دورین، کَتھ جایہِ چھُ یہِ حادثہٕ گوٚمُت تہٕ بیٚیہِ زٕ موٹر سایکل مُکمل تباہ گٔمٕتۍ؟ یہِ خبر ٲس بوٗزمُت، واریاہ دۄہ تہِ گوٚو اَتھ پٮ۪ٹھ۔ تَمہِ بعد عمران جانی، أمۍ چھُ سٲنِس پروگرامَس منٛز ویٖکٮ۪نٛڈ کامٮ۪نٛٹ کوٚرمُت، السلام علیکم، کیسے ہیں آپ؟ Program is good, live from Rawalpindi. جی، بس بالکل ٹھیٖک ٹھاک۔ اچھا، تۄہہِ چھُ سلام کوٚرمُت۔ وعلیکم السلام عمران۔ بس بالکل ٹھیٖک ٹھاک۔ تُہۍ ؤنِو سا، تُہۍ چھِوا ٹھیٖک؟ بیٚیہِ راولپنڈی منٛز بارش آسہِ لٔجمٕژ، کیٛازِ آسہِ بارش، بیٚیہِ واریاہ تۭر تہِ آسہِ۔ راولپنڈی ہُنٛد یُس موسم چھُ نا، یہِ چھُ ییٚتیُک یُس موسم چھُ، تَتھ سۭتۍ چھُ مِلان جُلان۔ مےٚ اوس سوٗنٛچمُت زِ راولپنڈی ہُنٛد موسم آسہِ ٹھیٖک گوٚمُت، لیکن ییٚمہِ وقتہٕ بہٕ گٔیَس تہٕ مےٚ وٕچھ زِ تہٕ تَتہِ ٲس زیادٕ تۭر آزاد کشمیٖرٕکۍ۔ بہٕ ٲسٕس سونٛچان زِ سٲنی علاقَن منٛز چھِ زیادٕ تۭر، سٲنِس آزاد کشمیٖرَس منٛزٕے چھِ زیادٕ تۭر، لیکن ییٚمہِ وقتہٕ بہٕ تور گٔیَس نا، مےٚ لوٚگ پَتہ زِ ہر جایہِ چھِ آز تۭر۔ Program is good. واریاہ شُکریہ زِ تُہۍ چھِو سٲنِس پروگرامَس ویٖکٮ۪نٛڈ وٕچھان، بیٚیہِ تۄہہِ چھُ سون پروگرام پَسنٛد یِوان۔ تَمہِ بعد اشتیاق احمد چھُ سٲنِس پروگرامَس منٛز کامٮ۪نٛٹ کوٚرمُت، افسوسناک خبر برائے نیلم، تاؤ بٹ کے محلہ گاؤں دودھ گیا میں گلیشیئر کے نیچے چار افراد دب گئے۔ ابھی تک کی اطلاعات کے مطابق ایک شخص کو زندہ نکال لیا گیا ہے، جبکہ باقی تین کی تلاش جاری ہے۔ ہاں، ییٚمہِ ساتہٕ تہِ، مطلب، یہِ شیٖن وغیرہ چھِ لگان، یُس تہِ ییٚمہِ وقتہٕ بارش چھِ لگان، سٲنِس آزاد کشمیٖرَس منٛز چھِ کانٛہہ نہ کانٛہہ نۄقصان کران۔ بیٚیہِ یِم سٲنۍ یِتھ کٔنۍ شیٖن وٲلۍ علاقہٕ چھِ، تِمن منٛز چھِ زیادٕ یِتھ کٔنۍ خطرٕ آسان یِتھ پٲٹھۍ نہ۔ تہٕ خۄداے تھٲیِن پنٕنۍ یِم قہرن نِش تھٲیِن اَسہِ محفوٗظ، بیٚیہِ اَسہِ ساروِیَن تھٲیِن محفوٗظ پنٛنِس قہرَس نِش۔ بیٚیہِ گلیشیر یِم چھِ، یِم چھِ یِوان روزان، بیٚیہِ اَمہِ وجہ سۭتۍ واریاہ نۄقصان چھُ گژھان سٲنِس آزاد کشمیٖرَس یِم لوٗکھ چھِ تِمن ہُنٛد، بیٚیہِ ہر ؤری چھُ یہِ نۄقصان گژھان تہٕ واریاہ دُکھٕچ کَتھ چھِ یہِ تہِ۔ تَمہِ بعد عمران جان، یِمو چھُ پروگرامَس منٛز یَتھ پٮ۪ٹھ کامٮ۪نٛٹ کوٚرمُت، topic is good، واریاہ شُکریہ۔ تہٕ تُہۍ ؤنِو سا، 27 فروری ٹاپِک گُڈ، بالکل گُڈ چھِ۔ تہٕ تُہۍ ؤنِو سا، تُہۍ تہِ اَتھ حوالہٕ پٮ۪ٹھ ؤنِو کیٛاہ 27 فروری ہٕنٛدِ حوالہٕ پٮ۪ٹھ زِ یہِ دۄہ کیٛاہ چھِ پاکِستانَس باپَتھ اَکھ خوشی ہُنٛد دۄہ، کیٛاہ یِتھ کٔنۍ تاریٖخ دان دۄہ چھِ، بیٚیہِ ییٚمہِ دۄہ بھارتَس یِہُنٛد یُس جنوٗن چھُنہ، سُہ کیٛاہ چھُنہٕ پاکِستان یُس پاک فضا یہِ تٔمۍ خاکَس منٛز ژھُنمُت مِلِتھ، تہٕ بیٚیہِ یَتھ دۄہَس پٮ۪ٹھ تُہۍ بھارتَس کیٛاہ پیغام دِیِو؟ بعد محمد عرس لغاری، یِمو چھُ سٲنِس پروگرامس منٛز کمنٹ کوٚرمُت زِ بہت خوبصورت پروگرام۔ واریاہ شُکریہ محمد عرس لغاری زِ تُہۍ چھِو پنٕنۍ یِم کمنٹ چھِ، تِم چھِ پنٕنۍ سٲنِس پروگرامس منٛز شٲمِل کران، پننہِ رایہِ ہُنٛد اظہار چھُ کران۔ یِمن چھُ سون پروگرام پسنٛد، زِ واریاہ شُکریہ۔ یِتھے پٲٹھۍ تۄہہِ چھُ سٲنِس پروگرامس پسنٛد روزُن کران، سٲنِس پروگرامس منٛز پننہِ رایہِ ہُنٛد اظہار چھُ کران، پننہِ موجوٗدگی ہُنٛد احساس چھُ دِوان روزان۔ اچھا، وحید گُجر، یِمو چھُ کمنٹ کوٚرمُت بالاکوٹ KPK۔ اچھا، یہِ چھےٚ تیٚلہِ خیبر پختونخواہَس منٛز یِوان بالاکوٹ۔ مےٚ سوٗنٛچ مےٚ آزاد کشمیٖرَس منٛز چھِ یِوان۔ چلو، کینٛہہ چھُنہٕ، سُہ تہِ آسہِ سونُے مُلُک۔ تَمہِ بعد ساجد ڈار چھِ، بہت اچھا پروگرام ہے۔ واریاہ شُکریہ ساجد ڈار جی زِ تُہۍ چھِو سٲنِس پروگرامس پسنٛد کران، سٲنِس پروگرامس منٛز چھِو شٲمِل روزان، پنٕنۍ یِم کمنٹ چھِو کران، پننہِ رایہِ ہُنٛد اظہار چھِو کران، بیٚیہِ پننہِ موجوٗدگی ہُنٛد احساس چھِو دِوان اَسہِ۔ تَمہِ بعد ماجد عبداللہ ڈار، یِمو چھُ سٲنِس پروگرامس منٛز کمنٹ کوٚرمُت، پننہِ موجوٗدگی ہُنٛد احساس چھُکھ دیُتمُت۔ یِم چھِ وٕنکیٚن سون پروگرام وٕچھان لٔگمٕتۍ، کمنٹ چھُ کوٚرمُت زِ صبح میں بھی برف ہے بہت۔ اچھا، صُبحٲے منٛز چھِ شیٖن لوٚگمُت تہٕ ساجد ڈار جی، تُہۍ ؤنِو زِ دُندیال تہٕ بیٚیہِ صُبحٲے ما اَکے گام چھِ؟ مطلب، صُبحٲے چھِ رژھا، مطلب، چڑھٲے چھِ تہٕ دُندیال چھِ، مطلب، بۄن یِوان تہٕ یہِ کیٛاہ کَتھ چھِ؟ صُبحٲے منٛز چھِ شیٖن لوٚگمُت تہٕ دُندیالَس منٛز کیٛازِ چھِ یَتھ پٮ۪ٹھ بارِش تہٕ دُندیالَس منٛز تہِ شیٖن آسہِ لوٚگمُت صُبحٲے تہٕ بیٚیہِ یُس دُندیال تِم ما سیٚد سیٚدٕے یِم گام چھِ؟ تہٕ ماجد عبداللہ ڈار، کٔرِو تُہۍ شیٖن اٮ۪نجاے، اَصٕل اَصٕل ویٖڈیوز بَنٲیِو، بیٚیہِ پوسٹ کٔرِو فیس بُکَس پٮ۪ٹھ۔ أسۍ تہِ وٕچھو سا تُہۍ کِتھ چھِو شیٖن یَتھ پٮ۪ٹھ اٮ۪نجاے کَران۔ رٕکھ پَچہِ وغیرہ چھا ترٛاوان تُہۍ؟ تَمہِ بعد ساجد ڈار، یِمو چھُ پروگرامَس منٛز کمنٹ کوٚرمُت زِ نہیں، دُندیال میں بارش ہے اس وقت۔ اچھا، اچھا، کینٛہہ چھُنہٕ۔ اچھا، تہٕ بارش ہی لگہِ، چلو لگان تہِ چھِ، شیٖن ٲسِن، بارش ٲسِن، کینٛہہ کَتھ چھَنہٕ۔ تَمہِ بعد ماجد عبداللہ ڈار، یِم چھِ وٕنکیٚن سون پروگرام سعودیہ عربیہ پٮ۪ٹھ وٕنکیٚنَس وٕچھان لٔگمٕتۍ۔ میں سعودی عربیہ سے آپ کا پروگرام سن رہا ہوں ڈیئر سسٹر۔ واریاہ شُکریہ ماجد عبداللہ ڈار، تُہۍ چھِو وٕنکیٚن سون پروگرام سعودی عربیہ پٮ۪ٹھ وٕچھان لٔگمٕتۍ۔ تہٕ مےٚ بوٗز زِ سعودی عربَس منٛز تہِ چھِ آز کل واریاہ تۭر، بیٚیہِ یِتھ پٲٹھۍ خبرَن منٛز ٲسۍ ہاوان زِ درجہ حرارت چھُ واریاہ کم گوٚمُت، بیٚیہِ واریاہ تۭر چھِ یِتھ پٲٹھۍ سعودی عربَس منٛز گٔمٕژ۔ مطلب، تُہۍ چھِو ڈیٖلمٕتۍ یُس تۭر چھِ نا، تُہۍ چھِو سعودی ہٮ۪تھ گٔمٕتۍ، یہِ سٲنۍ یُس تۭر چھِ۔ کیٛازِکہِ ییٚمہِ ہیٚلہِ آزاد کشمیٖر نیٖلم ویلی منٛز ٲس نہٕ ییٖژ تۭر کِہیٖنۍ تہِ۔ تہٕ اَمیُک مطلب چھُ یی زِ تُہۍ چھِو سٲنۍ تۭر نا سعودی عرب ہٮ۪تھ گٔمٕتۍ۔ تَمہِ بعد عبدالولید، تہٕ یِمو چھُ کمنٹ کوٚرمُت زِ سسٹر، آپ کا پروگرام بہت ہی اچھا ہے۔ واریاہ شُکریہ عبدالولید ڈار، ولید ڈار تہِ چھُنہٕ کِہیٖنۍ تہِ۔ تُہۍ ؤنِو زِ کاسٹ کیٛاہ چھُ؟ ڈار مطلب بس ڈار نہٕ زیادٕ، بیٚیہِ چھِ کمنٹ تہِ سٲنۍ ڈار بٲے سٲنِس پروگرامَس منٛز کران تہٕ ڈار چھُ گژھان نیٖرِتھ۔ تہٕ واریاہ شُکریہ زِ تُہۍ چھِو سٲنِس پروگرامَس پسنٛد کران۔ یِتھے پٲٹھۍ تۄہہِ چھِ سٲنِس پروگرامَس وٕچھان روزان، سٲنِس پروگرامَس منٛز چھِ تۄہہِ جویِن روزان۔ بیٚیہِ سۭتۍ سۭتی تُہۍ چھِو سٲنِس پروگرامَس منٛز میسیج تہِ چھِو ہٮ۪کان کٔرِتھ، کال تہِ چھِو ہٮ۪کان، اگر تُہۍ سون پروگرامَس منٛز کال چھِو کَرُن چاہان تہٕ تَمہِ باپَتھ سون ٹیلی فونُک نمبر چھُ 0582253239۔ تُہۍ چھِو میسیج تہِ ہٮ۪کان کٔرِتھ سٲنِس پروگرامَس منٛز، بیٚیہِ پَنُن پیغام 27 فروری ہٕنٛدِ حوالہٕ پٮ۪ٹھ پَنُن پیغام۔ پیغام سوٗزِو اَسہِ میسیج کٔرِتھ۔ بیٚیہِ اگر تُہۍ میسیج چھِو کَرُن چاہان سٲنِس پروگرامَس منٛز، تہٕ تَتھ باپَتھ تۄہہِ چھُ یہِ کَرُن زِ ساروٕے کھۄتہٕ گۄڈٕنٮ۪تھ AJK لیکھِو، سپیس دِیِو، پَنُن ناو بیٚیہِ یُس تُہُنٛد پیغام چھُ، تُہۍ ہیٚکِو سینڈ کٔرِتھ 8881 یعنی 881 پٮ۪ٹھ۔ تَمہِ بعد تُہُنٛد یُس میسیج آسہِ، تِم پَرہوکھ أسۍ پنٛنِس پروگرامَس منٛز۔ بیٚیہِ سٲنۍ یِم وٕچھَن وٲلۍ بیٚیہِ بوزَن وٲلۍ ویٖوَر چھِ، تہٕ تِمَن تہِ واتناو تُہُنٛد پیغام۔ ماجد عبداللہ ڈار، بہت اچھا پروگرام ہے، سعودی عرب سے سن رہا ہوں۔ جی، جی، سعودی عرب پٮ۪ٹھ چھُ تُہۍ سون پروگرام وٕچھان۔ بیٚیہِ تُہۍ چھِو یُس آزاد کشمیٖرُک تۭر چھُو نا، تۄہہِ چھُو سعودی عربَس منٛز نِمٕژ۔ چلو، کینٛہہ چھُنہٕ، سۄ اَسہِ نِش رٔس اَکھ تۭر گٔے کَم۔